تُہۍ چھِو وٕچھان دَ رایٹ نِوٕز تہٕ بہٕ چھَس سُمَن بَٹ. آز چھِ أسۍ آمٕتۍ ایبِنو تھیٹَر ییٚتہِ زَن ایٚگزِبِشَن چھِ چَلان. ییٚلہِ بہٕ یور آیَس مےٚ وٕچھ ییٚتہِ کینٛہہ تِم چیٖز یِم زَن بِلکُل سانہِ کٔشیٖرِ ہِنٛدی چھِ. یِتھ کٔنۍ تُہۍ وٕچھان چھُ ییٚتٮ۪ن وٕچھ مےٚ یہِ گاسوٗ, یَتھ زَن أسۍ تھیٚپٕر ٲسۍ وَنان. ییٚتٮ۪ن وٕچھِو تُہۍ یِم گاسہٕ لٲج کِتھ کٔنۍ چھِ بٔنِتھ. تمہِ پَتہٕ پیٚیہِ مےٚ نظر ییٚکیٛاہ یِمَن زَنانَن کُن. بے شک چھَنہٕ یِم کٔشیٖر کینٛہہ, مگر یِمَن کُن وٕچھِتھ پیٚو مےٚ واقعی کٔشیٖر پَنٕنۍ پیٚیَم یاد, یِم کِتھ کٔنۍ چھِ یہِ پُلہور بَناوان. تُہۍ وٕچھِو یہِ رَزٕ کِتھ کٔنۍ چھِ یِم وُٹھان. وٕچھِو پَتہٕ کِتھ کٔنۍ چھِ یِم بَناوان یہِ پُلہور. یہِ چھِ ییٚتٮ۪ن یِم بَناوان, ییٚتٮ۪ن چھِ یِمو تھوٚمُت اَکھ بَنٲیِتھ. مگر یُس اَسہِ کٔشیٖرِ پُلہور اوس آسان تَتھ اوس یہِ تہِ آسان گاسوٗ بَنٲیِتھ. ییٚتہِ چھِ یِمو ییٚتہِ چھِ گاسوٗ مگر یَتھ چھِ کَلَر کٔرِتھ. اَسہِ اوس آسان سِمپٕل بِلکُل پٕلین آسان. اَمہِ پَتہٕ وٕچھ مےٚ ییٚتہِ پھَمب. ییٚتہِ چھِ یِمو دوٗنۍ تہِ تھٲومٕژ ییٚمہِ سۭتۍ زَنہٕ یِم پھَمب چھِ کَتان. ییٚکیٛاہ یہِ وٕچھِو تُہۍ دوٗنۍ, تُہۍ وٕچھِو یہِ پھَمب کِتھ کٔنۍ چھِ یِوان کَتنہٕ. یَتھ زَن پَتہٕ ییر چھِ یِوان بَناونہٕ, تَمہِ ییرِ سۭتۍ چھِ پَتہٕ أسۍ بٔنیان بَناوان. یِمَن پِرٛژھو کہِ یَتھ کیٛاہ چھِ وَنان, تُہۍ ؤنۍتو مےٚ یَتھ کیٛاہ چھِ وَنان. کیٛاہ چھِ وَنان؟ یہِ کَتھ چھِ یِوان لَگاونہٕ؟ یہِ ما چھُ یَنٛدرٕ یِوان لَگاونہٕ؟ گۄڈٕ پِرٛژھو أسۍ یِمَن کہِ یِم کَتہِ پٮ۪ٹھ چھِ آمٕتۍ. تُہۍ ؤنۍتو مےٚ تُہۍ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ. آ تٔمی چھُو تُہۍ یُس کٲشُر ہیٚکان کٔرِتھ. یہِ چھُنہٕ پَرواے, یوٗتاہ چھِ چَلان. مےٚ ؤنۍتو تُہۍ یہِ ایٚگزِبِشَن کٔژَن دۄہَن چھِ ییٚتہِ؟ اچھا اچھا ٹھیٖک چھُ. وۄنۍ ییٚتٮ۪ن چھِ اَسہِ بیٛاکھ بوے بِہِتھ, ؤلِو وٕچھو یِم کیٛاہ چھِ کَران. اچھا یہِ چھِ یِہوٚے ییر یُس زَن چھِ بال. اچھا یِم چھِ وَنان کہِ یُس زَن ژھاوٕج چھِ آسان, یُس زَن تٔمۍ سُنٛد یہِ مَس کیٛاہ وَنو أسۍ مَس چھُ آسان, یَتھ چھِ یِم بَناوان. یہِ کیٛاہ چھُ تُہۍ ؤنِو اَتھ منٛز کیٛاہ یہِ چھُ کیٛاہ؟ رَز. یہِ چھا رَز بَنان؟ یہِ چھا رَز؟ یُس تۄہہِ یہِ رَز چھُ وَنان یہِ کَتھ چھُ لَگان؟ یہِ چھُ مطلب یہِ ما چھِ ژھیٚنان؟ کیٛازِکہِ أسۍ چھِ وٕچھان یہِ, ویسے وٕچھ مےٚ یہِ چھُ واریاہ دوٚر نہ. تُہۍ وٕچھِو یہِ چھُنہٕ ژھیٚنانٕے, بہٕ چھَس یَتھ کوٗشِش کَران ژَٹنَس. تُہۍ وٕچھِو یہِ بیٛاکھ اَکھ چیٖز, یہِ باسیٚو مےٚ بے شک ٲس اَسہِ کٔشیٖر اوس نہٕ اَسہِ اَکُے پور آسان کہِ اَسہِ ٲسۍ دۄن ترٛٮ۪ن ترٛٮ۪ن پورَن ہٕنٛدۍ مکان یا بیٚیہِ تہٕ باقٕے چیٖز. یہِ چھُ گان یَتھ منٛز زَنہٕ گُپَن ٲسۍ تھاوان. چھَت چھِ یَتھ بِلکُل سُہ کٔشیٖرِ ہُنٛد یہِ بَنٲیِتھ. تُہۍ وٕچھِو پٮ۪ٹھٕ گاسہٕ لَبہٕ چھِ میٚژِ میٚژِ سۭتۍ تہٕ بیٚیہِ سیریو سۭتۍ بٔنِتھ. وۄنۍ وٕچھو أسۍ أنٛدرٕ کیٛاہ چھِ یِمو بَنومُت. یہِ تُہۍ وٕچھو دَروازٕ. آز وٕچھ مےٚ کٔشیٖرٮ۪ن درٛایہِ أسۍ تَنہٕ وٕچھ مےٚ آز یُتھ دَروازٕ یَتھ یہِ کِژھ چُٹکی ٲس آسان ہٲنٛکَل, یَتھ یِژھ ہٲنٛکَل ٲس آسان. اَتھ اوس نہ آسان ییٚتٮ۪ن سُہ کُنٛڈ یَتھ منٛز أسۍ نَلہٕ یہِ ٲسۍ بَنٛد کَران. شنٛگل یِم چھِ وَنان اَتھ شنٛگل, أسۍ ٲسۍ وَنان اَتھ ہٲنٛکَل. یہِ وٕچھِو تُہۍ یہِ چھِ یِمو کرٛوٗل بَنومُت ییٚتہِ, یَتھ یِمو بالٹیٖن تہِ چھِ تھوٚمُت لَگٲیِتھ, تَتھ سۭتۍ چھِ رَزٕ تہٕ. ییٚتٮ۪ن چھِ یہِ وٕچھِو تُہۍ ییٚتٮ۪ن چھِ کرٛال یُس زَن یِم میٚژِو چیٖز چھِ بَناوان. تُہۍ وٕچھِو ییٚتہِ چھِ وٕنکٮ۪ن تِتھ کٔنۍ گاسہٕ وَہرٲیِتھ, باسان چھِ یِتھ کٔنۍ کھَہَس منٛز ییٚلہِ دانہِ ٲسۍ لونان پَتہٕ ٲسۍ آسان تَتہِ یِتھَے کٔنۍ گاسہٕ وَہرٲیِتھ. دانہِ ہۄکھان اوس پَتہٕ ٲسۍ أسۍ یِتھَے کٔنٮ۪تھ لۄکچہِ لۄکچہِ تھیٚپرِ بَناوان. سایڈَس وٕچھِو تُہۍ گاسہٕ لوگ کِتھ کٔنۍ چھِ یِمو تھٲیمٕتۍ سَجٲیِتھ. لۄکچہِ دارِ اَتَے وٲے, پوٗرٕ کٔشیٖر پیٚیہِ مےٚ یاد یَتھ کُن وٕچھِتھ.
لۄکچہِ لۄکچہِ دارِ. پَتہٕ ٲسۍ أسۍ آسان یَتھ دارِ پٮ۪ٹھ بِہِتھ نیٚبرِم نظارٕ وٕچھان. ییٚکیٛاہ یُس یہِ جاے ٲس آسان مکانَس پٮ۪ٹھ, یِتھ کٔنۍ مےٚ گۄڈٕ تہِ ووٚن کہِ کٔشیٖر ٲس نہٕ سِنٛگٕل سٹوری آسان کیٚنٛہہ, تَتہِ ٲس زٕ ترٛےٚ پورٕکۍ مکان آسان. مگر ییٚلہِ مکانُک ہیٚرِم پورشَن اوس آسان, سُہ اوس ییٚکیٛاہ یُتھُے آسان. بیٚیہِ اوس نہٕ سارنٮ۪ن مکانَن اوس نہٕ یہِ گاسہٕ چھَت آسان کیٚنٛہہ, کُنٮ۪ن اوس آسان ٹیٖن. مگر یُس یہِ جاے ٲس, اَتھ ٲسۍ وَنان کٲنی. اَتھ کٲنی پٮ۪ٹھ ٲسۍ أسۍ تھاوان پَتہٕ وَنٛدُک سامان, یہِ وَنٛدَس منٛز ضٔروٗرت اوس آسان. یِتھ کٔنٮ۪تھ ڈوٗنۍ ٲسۍ آسان, کاٹھ اوس آسان, کیٚنٛہہ تہِ چیٖز یُس اوس آسان سُہ اوس یِوان اَتھ کٲنی پٮ۪ٹھ تھاونہٕ. یہِ وٕچھو, أنٛدرٕ چھِ یِمو تھٲیمٕژ شُپ, ژادرٕ تھایمَژ, ژٲنٛگِج. ییٚکیٛاہ ییٚتٮ۪ن تہِ چھِ لٔکرِ دَروازٕ ہٲنٛکَل کٔرِتھ. یہِ وٕچھِو تُہۍ, یہِ چھِ ہٲنٛکَل کٔرِتھ یہِ دَروازٕ. او بیٚیہِ تہِ اَکھ چیٖز, کانٛگٕر. کانٛگٕر تہِ چھِ یِمو تھٲومٕژ ییٚتہِ.